السلام علیکم دوستو میانہِ طرفہٕ کٔرۍ تو سٲری وٕچھن وٲلۍ سلام قبوٗل یا یِم تہِ یَتھ یِم پَتہٕ وٕچھن برٛش کَٹ أزیُک ویٖڈیو چھُ رِلیٹِڈ ٹُو برٛش کَٹر مگر تَمہِ برونٛہہ چھُس بہٕ یَژھان وَنُن پنٛنٮ۪ن سارنٕے کَسٹمَرَن یا یِم مےٚ وٕچھان چھِ یوٗٹیوٗب چَنَل چھِ رِیاض بَٹ سۄ کٔرۍ تو سَبسکرایب أزیُک ویٖڈیو چھُ رِلیٹ برٛش کَٹرَس تُہۍ ہیٚکِو وٕچھِتھ ندیٖم صٲب اَکھ سیکَنٛڈ أتی بِہِو تُہۍ ندیٖم صٲب نزدیٖک برٛش کَٹر چھِ آسان تُہۍ ہیٚکِو وٕچھِتھ یَتھ چھِ یَپٲرۍ سِکرٛیچِس لٔگۍ مےٚ اگر ندیٖم صٲب اَتھِ یی اَتہِ چھا یِوان سِکرٛیچِس یِن نہٕ اَتھِ تہٕ یَتھ چھِ ییٚکیٛاہ یَپٲرۍ سِکرٛیچِس آسان لٔگۍمٕتۍ ییٚمہِ کہِ وجہ سۭتۍ یا چھُ یہِ مُبلیل تُلان ٹھیٖک چھا نَتہٕ چھِ اَتھ پاوَر گژھان کَم اَمہِ پَتہٕ کیٛاہ چھِ اَتھ علاج اَمہِ پَتہٕ چھُ پٮ۪وان یہِ اِنجَن سٮ۪ٹٕے یَتھ بَدلاوُن اِنجَن کِٹٕے چھِ یَتھ وَنان سٲرسٕے ندیٖم صٲب ٹھیٖک چھا یہِ کَمہِ سۭتۍ چھِ گژھان یہِ پرٛابلِم چھِ گژھان یُس تہِ سون برٛش کَٹَر چھُنہ برٛش کَٹرَس چھُ رِکَمَنٛڈ برٛش کَٹرَس یُس رِکَمَنٛڈ اویِل چھُنہ ہانڈا ٹھیٖک چھا اَتھ چھُ کَرُن شیٚیہِ شیٚیہِ گٲنٛٹہِ کیٛاہ چھِ وَنان مُبلیل چینٛج ٹھیٖک چھا اگر یہِ شےٚ گٲنٛٹہٕ علاوٕ چَلہِ سَتھ ٲٹھ دَہ گٲنٛٹہٕ چَلہِ تہٕ ییٚمہِ کہِ وجہ سۭتۍ پَتہٕ یہِ ہیٖٹ اَپ چھُ گژھان تہٕ یِم پرٛابلِم چھِ گژھان ٹھیٖک چھا مُبلیل چینٛج چھُ برابر ٹایمَس پٮ۪ٹھ کَرُن ٹھیٖک چھا تہٕ کیٛاہ چھِ وَنان ییٚمہِ کہِ وجہ سۭتۍ یِم پرٛابلِم گژھن نہٕ پَتہٕ کینٛہہ وۄنۍ یُتھُے یہِ کیٛاہ چھِ وَنان یہِ پٮ۪وان چھُ اوٚوَر حال کَرُن یَتھ چھِ پٮ۪وان ییٚکیٛاہ یہِ کِٹٕے ترٛاوو أسۍ نوٚو مگر پَنٕنۍ لَگَن کینٛہہ آیٹَم ییٚکیٛاہ ہُم آیٹَم لَگَن ندیٖم صٲب پَنٕنۍ ٹھیٖک چھا یَتھ منٛز لٲگۍ اَسہِ فِلحال کہِ یِم وال سُپرِنٛگ ایٚگزاسٹ وال لٲگۍ ٹھیٖک چھا ییٚمہِ پَتہٕ چھِ أسۍ وَنہٕ بہٕ تھوڑا کہِ یَتھ مُتعلِق یہِ گوٚو سون کرٛینٛک شافٹ ٹھیٖک چھا یہِ گٔے لۄکٕٹ اویِل سیٖل تہٕ یہِ گٔے بٔڑ اویِل سیٖل ٹھیٖک چھا یہِ گٔے سٲنۍ کَنیکٹِنٛگ راڈ یہِ گوٚو بِگ اینٛڈ آف کَنیکٹِنٛگ راڈ یَتھ منٛز چھِ آسان سُمال اینٛڈ آف کَنیکٹِنٛگ راڈ یِم زَن مےٚ چھِ اَہم اَکھ کَتھ وَنان یِم لَگَن سانٮ۪ن سٹوٗڈَنٹَن بَکار یَتھ منٛز چھِ ترٛیٚیہِ ٹایپٕچ رِنٛگ آسان ٹھیٖک چھا یِم بٔنۍمہِ زٕ چھِنہ ندیٖم صٲب آسان کہِ یِم زٕ یہِ سٮ۪ٹ تہٕ کہِ یِم گٔے اویِل رِنٛگ یہِ گٔے کَمپرٛیشَن یِم ییٚمہِ پیٚٹھمہِ رِنٛگہِ ہُنٛد کٲم چھِ آسان یُس زَن نار یَتھ منٛز دَزان چھُ سِلینڈرَس منٛز ہیٚرِ کَنہِ ٹھیٖک چھا یَتھ منٛز أنٛدرٕ کَنہِ یَتھ تہٕ ہُتھ کٕلیرَنٕس والیوٗمَس منٛز باو یُس نار دَزان چھُ یہِ چھُنہٕ تَتھ دِوان لیٖک گژھنہٕ کینٛہہ یہِ پیٚٹھِم رِنٛگ ییٚمیُک میٹیٖریَل تہٕ یِمَن دۄن رِنٛگَن ہُنٛد میٹیٖریَل چھُ آسان ڈِفرَنٛٹ وۄنۍ یۄس یہِ بٔنۍمہِ زٕ رِنٛگ چھِ آسان یِم چھِ آسان اویِل رِنٛگ یِم چھِنہٕ دِوان ییٚمہِ منٛز یہِ اویِل کھَسنہٕ یَپٲرۍ لیٖک گژھنہٕ کینٛہہ سُہ یَتھ منٛز گژھِ اگر نہٕ یِمو دۄیو منٛز کانٛہہ ڈیمیج گژھِ نہ اِنجَن اویِل کھَسہِ یَپٲری سُہ دَزِ یَتھ منٛز ٹھیٖک چھا وۄنۍ اگر پیٚٹھِم رِنٛگ گژھِ ڈیمیج کَمپرٛیشَن گژھِ لاس تہٕ پاوَر گژھِ کَم ٹھیٖک چھا تُہۍ ہیٚکِو وٕچھِو بٔنِم رِنٛگ چھِ ڈِوایِڈ گٔمٕژ ترٛٮ۪ن رِنٛگَن منٛز اویِل رِنٛگ اَتھ کیٛاہ چھِ آسان یَتھ چھِ آسان أنٛدٕرۍ کِنۍ گٔدۍ لۄکٕٹۍ لۄکٕٹۍ گٔدۍ ٹھیٖک چھا یہِ چھِ تقریٖباً 90% کیٛاہ چھِ وَنان پِسٹَنَس تھاوان کوٗل یَپٲرۍ یُتھُے اِنجَن اویِل کھَژان چھُ سُہ چھُ کہِ یَپٲرۍ کھَژان ٹھیٖک چھا ندیٖم صٲب تُہۍ ہیٚکِو وٕچھِتھ یَتھ أنٛدرٕ کَنۍ چھِ گٔدۍ أنٛدرٕ کَنۍ چھِ گٔدۍ آسان کہِ یَتھ تِم چھِ ییٚتھۍ اویرِنٛگہِ أنٛدرِ آسان یُتھُے یَپٲرۍ مُبلیل چھُ کھَسان تِم چھِ یَپٲرۍ نیران تھاوان چھِ یَتھ ٹھَنٛڈٕ یَتھ پِسٹَنَس چھِ تقریٖباً تِم 90% یہِ اویِل بٔنِم اویرِنٛگ تھاوان ٹھَنٛڈٕ ٹھیٖک چھا بیٚیہِ ییٚمہِ کہِ وجہ سۭتۍ ییٖژہن چھِ تقریٖباً یَتھ ٹھنٛڈ روزان ییٖژہن چھِ تھوڑا آسان پیٚٹھمہِ سۭتۍ ہیٖٹ اَپ ٹھیٖک چھا ییٚکیٛاہ پیٚٹھمہِ سۭتۍ ٹھیٖک چھا یہِ چھُ ویٖڈیو رِلیٹِڈ ٹُو أسۍ ہاوو أسۍ تھوڑا یہِ کِتھ کٔنۍ چھُ یَتھ منٛز پھَساوُن آسان اَتھ چھا یِوان ٹھیٖک ندیٖم صٲب یِمَن ہِنٛز جاے چھِنہٕ دِنۍ أکسٕے جایہِ گژھنہٕ کینٛہہ نَتہٕ چھِ پَتہٕ مُبلیل رِنٛگ ییٚتٮ۪ن کَٹ چھِ آسان تِم جایہِ چھِنہٕ دِنۍ أکسٕے جایہِ گژھنہٕ یَتھ مَتھُن اوسُے ضروٗری گۄڈٕ تھاوَس ندیٖم صٲب تۄہہِ اَمہِ پَتہٕ کٔر أسۍ أکیٛاہ ییٚتٮ۪ن چھِ آسان اویِل سیٖل چھِ ییٚتٮ۪ن بیٚہوان ندیٖم صٲب تیٲری چھِنہٕ آسان کِہیٖنۍ یہِ گوٚو بیلٹ یُس زَن یَتھ لَگان چھُ پَتہٕ برونٛہہ کَنہِ آسان سورُے تَمہِ کوٗتاہ گوٚو اَتھ ژور یہِ گوٚو اَتھ بیلٹ یُس زَن لَگان چھُ یہِ چھُ آسان گیر یِتھ کٔنۍ ندیٖم صٲب اَمہِ پَتہٕ چھِ آسان والُن پِسٹَن آسان والُن یہِ گوٚو یہِ یَپٲرۍ ندیٖم صٲب
تھوڑا چھ آسان یتھ یتھ کٔنۍ پانے وسان ٹھیک ٹھیک چھا نہ جان یتھ پٮ۪ٹھ کٔنۍ ہیوٚر چھُنہ آسان یہِ گژھِ پَسُن ہُتھ ہُمہِ آیہِ یَپٲرۍ مےٚ تہِ گوٚو یِم گٔے مین نَٹ یَتھ اِنجَنَس یِم گژھن یِمو منٛز صاف کَرٕنۍ یِم چھِ تَتھ تھرٛڈَس کَران سِلِپ یِم چھا بٔڑۍ نَٹ کرٛاسَس منٛز کَرُن اَتھ بوٚن بول بَنان مےٚ چھِ پوٗرٕ اُمید یہِ ویٖڈیو تہِ کھسہِ میٛانٮ۪ن کَسٹمَرَن پَسنٛد ٹھیٖک چھِ باقٕے وَسلام